دوٚپمو حظ انکل، دوٚپمو مےٚ نہ حظ چھُنہٕ بروسہٕ أمِس بوبَس پٮ۪ٹھ بِلکُل تہِ کِہیٖنۍ۔ کالہٕ نہ حظ ٲس نہٕ مےٚ نِندٕر یِوان بِلکُل تہِ کِہیٖنۍ۔ دِل اوسُم نہٕ ڈنٛجے۔ بہٕ حظ درٛایَس نٮ۪بر۔ مےٚ دوٚپ، بہٕ وٕچھِ، مےٚ ما یِم یہِ دِل قرارَس منٛز۔ مگر یُتھُے نٮ۪بر درٛایَس تہٕ مےٚ کیٛاہ وٕچھُم؟ یُتھُے مےٚ وٕچھُم نہ یہِ بوبہٕ سٲرسٕے کیٛاہ تام پکان پکان چھکان تہٕ کیٛاہ تام پران۔ مےٚ حظ گوٚم تٔتھی شک زِ خبر کیٛاہ گڑبڑ چھُ۔ دوٚپمو حظ، مےٚ حظ ووٚنُم بیگم صاحبہس تہِ، دَپیومَس زِ أمِس پٮ۪ٹھ کیٛاہ دٔلیٖلا چھِ، مگر تٔمۍ نہ حظ ووٚن نہٕ تورٕ کِہیٖنۍ۔ دوٚپُن زِ یہِ چھِ پرٛٲنۍ اکھ ییٚتِچ خٲدِم، یہِ ہیٚکہِ نہٕ یہِ کٔرِتھ بِلکُل تہِ کِہیٖنۍ، أمِس پٮ۪ٹھ مہٕ کر ژٕ شک کِہیٖنۍ۔ مگر انکل، مےٚ نہ حظ چھُنہٕ بروسہٕ تٔمِس پٮ۪ٹھ بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ یِژھ کتھ چھا؟ ناے کوٗری ناے، سۄ نَے ہیٚکہِ نہٕ گۄڈٕ یِم کلام، سۄ نَے ہیٚکہِ نہٕ گۄڈٕ یِم حرکت تہٕ یہِ یُتھ کینٛہہ کار کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر احتیاطے چھُ ضروٗری۔ وَلَے ییٚلہِ ژےٚ باسان چھی کوٗری، بہٕ ہے گژھٕ تیٚلہِ، بہٕ ہے تھاوٕ أمِس پٮ۪ٹھ نظر أزکی بعد۔ أزکی بعد ہے تھاوٕ بہٕ أمِس پٮ۪ٹھ نظر۔ وَلَے کینٛہہ نَے چھُنہٕ، ماے بَر ژٕ غم، مگر مےٚ نَے باسان یہِ ہیٚکہِ یُتھ کینٛہہ کٔرِتھ۔ دوٚپمو حظ انکل، وارٕ وارٕ حظ، وارٕ وارٕ، یہِ نہٕ حظ تٔمِس پتہ لگہِ۔ سۄ حظ چھِ واریاہ زیادٕ شٲطِر، بوٗزوٕ حظ، ساروی کھۄتہٕ زیادٕ شٲطِر چھےٚ سۄ۔ بہٕ نہ حظ چھَس نہٕ وَنان زِ مےٚ نہ حظ چھُم نہٕ پوٗرٕ پَے کینٛہہ تہٕ نہ چھُم کانٛہہ ثبوٗت، مگر مےٚ حظ چھُم دِل دِوان گوٲہی۔ تَمہِ پَتہٕ تہِ تُہۍ تھٲیِو تٔمِس پٮ۪ٹھ نظر، یہِ حظ چھُ ییٚمہِ ریاستُک معاملہٕ۔ اگر نہٕ ریاستُک معاملہٕ آسہِ ہا، بہٕ نہ حظ کَرٕ ہا نہٕ زٕہٕنۍ تہِ یُتھ کلام۔ وَلَے کوٗری، ٹھیٖک حظ چھُ۔ بہٕ ہے گژھٕ، بہٕ ہے تھاوٕ تٔمِس پٮ۪ٹھ أزکی بعد نظر۔ بہٕ ہے وٕچھِ زِ مےٚ ما باسہِ کینٛہہ شک وک، شک و شُبہ، تہٕ تیٚلہِ ہے وَنہٕ بہٕ، تیٚلہِ ہے کَرٕ بہٕ بادشاہَس اطلاع، بوٗزتھا؟ ماے بَر غم، ماے ہے ٹٮ۪نشَن، وَلَے سُہ ہے چھُ پنٛنے گَرُک اَکھ فرد۔ مےٚ باسان، یِمن ما چھُ مےٚ پٮ۪ٹھ گوٚمُت شک۔ نہ، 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 بہٕ ہٮ۪کہٕ نہٕ پنُن پان دِتھ پھسنہٕ کینٛہہ۔ مےٚ چھِم وُنہِ بدلہٕ پوٗرٕ ہٮ۪نَے أمِس بادشاہس سۭتۍ۔ بہٕ کِتھ کٲٹھۍ دِمہٕ پنُن پان پھسنہٕ؟ مےٚ چھُم پنُن یُس تہِ مےٚ مِشن اوس، سُہ چھُ مےٚ کمپلیٖٹ کرُن تہٕ مےٚ چھُ ییٚمہِ گرٕ منٛز نیرُن واپس۔ ٲخٕر مےٚ تہِ چھُ پنُن سامراجیہ چھُ مےٚ ٲخٕر واپس سُدھارُن۔ تتھ چھُ مےٚ ٲخٕر واپس تختس کھسُن۔ مگر تمہِ برونٛٹھ ژھٕنہٕ بہٕ یہِ سٲلِم تباہ کٔرِتھ۔ یہِ اکھ مُلک، ییٚمہِ مُلکُک بادشاہ تہٕ یہِ سٲلِم حویلی ژھٕنن بہٕ تباہ کٔرِتھ۔ بس، مےٚ کیٛاہ چھُ تمہِ پتہٕ؟ سٲلِم ہٹہِ ییٚتہِ تہٕ بہٕ تہِ ژلہٕ، بہٕ تہِ گژھٕ رِہا، میون بدلہٕ تہِ گژھِ پوٗرٕ۔ بس، از راتس منٛز کرٕ بہٕ سٲلِم کھیل تمام۔ بادشاہس آسہِ وُنیُک تانٮ۪تھ اثر گوٚمُت۔ سُہ آسہِ وُنیُک تام، تٔمِس آسن چھٲتۍ رٔٹمٕژ۔ بس، ییٚمہِ پتہٕ کرٕ نہٕ بہٕ تِمن پٮ۪ٹھ لۄکُٹ وار بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کرٕ بہٕ ساروی کھۄتہٕ بوٚڑ وار، ساروی کھۄتہٕ بوٚڑ وار۔ یِمن چھنہٕ پَے بہٕ کۭژاہ کرٛیپٕنۍ چھَس۔ دوٚپمو حظ بیگم، دوٚپمو حظ مےٚ حظ رٔٹٕن چھٲتۍ آز راتھ کیُتھُے۔ خبر مےٚ کیٛاہ گوٚو۔ بہٕ حظ اوسُس راتھ ٹھیٖک، مگر مےٚ حظ گوٚم راتھ کیُتھُے خبر کیٛاہ۔ خبر کیٛاہ دود حظ ننیو یتھ محل خانس منٛز۔ فِکرے نہ حظ چھُنہٕ تران۔ أسۍ حظ ٲسۍ اللہ تعالیٰ ہس دُعا کران زِ سٲلِم کر ٹھیٖک، مگر ییٚتہِ حظ چھُ دۄہ کھۄتہٕ دۄہ أسۍ تہِ گژھان پتھٕے۔ دۄہ کھۄتہٕ دۄہ حظ چھِ أسۍ تہِ ننان یتھ دٲدِس منٛز۔ وۄنۍ حظ چھُنہٕ فِکرِ تران زِ کرو کیٛاہ ٲخٕر، گژھِ کِتھ کٲٹھۍ ٹھیٖک یہِ سٲلِم۔ دوٚپمو حظ، مہ بٔرِو ٹٮ۪نشن، مہ حظ بٔرِو ٹٮ۪نشن، ؤلِو حظ، تُہۍ حظ گٔژھِو ٹھیٖک۔ ؤلِو حظ، بہٕ حظ اَنو تۄہہِ جڑی بوٗٹی، تۄہہِ حظ گٔژھِو تَمہِ سۭتۍ ٹھیٖک، مہ حظ ہیٚیِو ٹٮ۪نشن۔ تاوَن حظ، تاوَن، ییٚلہِ تہِ مُصیٖبت چھُنہٕ حظ یِوان، سُہ حظ چھُ اَکے لَٹہِ یِوان۔ اَسہِ حظ چھُنہٕ تۄہہِ پَتہٕ کٕہٕنۍ تہِ، بوٗزوٕ حظ۔ یَتھ مُلکَس حظ چھُو تُہی چلاوان، پَنُن اولاد حظ چلایہِ حظ، مگر سُہ حظ چھُنہٕ وٕنکٮ۪س پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ، مےٚ حظ گوٚو دم أنٛدرٕ۔ دوٚپمو، مےٚ گوٚو دم، تُہۍ روٗزِو حظ ٹھیٖک۔ اگر تُہۍ روٗزِو نہٕ حظ ٹھیٖک، تیٚلہِ حظ پَکہِ سٲلِم۔ آز تامَتھ اوس مےٚ صرف شک، مگر آز گوٚو مےٚ پوٗرٕ یقیٖن زِ یِہے چھِ سۄ، یِہے چھِ سۄ ییٚمۍ زن یتھ حویلی منٛز، ییٚمۍ زن بادشاہ سٕنٛدِس نیٚچوِس چھُ اکھ دود دیُتمُت۔ مگر وۄنۍ چھِ یہِ رٹناوٕنۍ تِتھ کٲٹھۍ۔ وۄنۍ ہاوٕ بہٕ أمِس، دَپس، ٲخٕر چال کتھ چھِ ونان چلٕنۍ۔ السلام علیکم ورحمۃ اللہ۔ أسۍ چھِ سارنٕے thank you کران، کیازِ کہِ تۄہہِ کٔروٕ سٲنۍ چینل سبسکرایب، بیٚیہِ چھِو تُہۍ سٲنۍ یِم ویڈیو وٕچھان، بیٚیہِ آوٕ تۄہہِ میون یہِ ڈرامہ سٮ۪ٹھاہ پسنٛد، صایمہ جانُن ڈرامہ۔ مےٚ چھَم پاے، پسنٛد دِنس سۭتۍ سۭتۍ واتنٲیِو یہِ ڈرامہ باقین تام، تاکہِ تِم تہِ تُلن ییٚمہِ ڈرامہُک مزٕ۔ بیٚیہِ ٲسِو کمنٹ باکسن منٛز ونان زِ تۄہہِ کیُتھ باسیووٕ سون یہِ ڈرامہ۔ دوٚیِم کتھ، شیئر ٲسِو کران، سبسکرایب ٲسِو کران، لایک ٲسِو کران۔ بوٗزوا؟ ادٕ ییٚلہِ تُہۍ مےٚ دِیِو سپورٹ صایمہ جانس، تہٕ بہٕ تہِ پکہٕ برونٛٹھ کُن۔ نتہٕ چھِ تۄہہِ تہِ پَیی تہٕ اَسہِ تہِ پَیی زِ سٲلِم کارخانہٕ چھِ یِتھَے کٲٹھۍ رُکان۔ دِیِو مےٚ اِجازت، أسۍ مِلو بیٚیِس أکِس ایپِسوڈس منٛز۔ توٚتام تھٲیِو پنُن خیال، تہٕ بہٕ تہِ وٕچھِ زِ یہِ بوبہٕ کیٛاہ کرِ ٲخٕر۔ أمِس پٮ۪ٹھ چھُم واریاہ زیادٕ شک و شُبہ۔ ٲخٕر چھَنہٕ یہِ اصل خاتوٗن چھَنہٕ یہِ ٲخٕرس منٛز کِہیٖنۍ تہِ۔